اللہ وحدہ لا شریکس کُن بے شمار تہٕ انگنت حمد، ثنا، تسبیحات، تہلیلات، تمجیدات، تکبیرات، درود و سلام بر ذات اقدس و اطہر سید الکائنات، سرور کونین، ساقی کوثر، شافع محشر، احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم تسلیما۔ جانثار رسول، یارِ غار، برحق خلیفۃ المسلمین، امتس اندر ساروی کھۄتہٕ زیادٕ رقیق القلب اور نرم دل، بارگاہ نبوتس اندر صدیقُک لقب رٹن وول، اطاعت رسولس اندر درجہ کمال اور ساروی کھۄتہٕ اعلیٰ مقام رٹن وول، رسول اکرم صلی اللہ علیہ وسلم ہُنٛد ہیٚہر باب، اسلام اور مسلمانن غلامن ہٕنٛزِ آزٲدی خٲطرٕ بے تحاشا مال خرچ کرن وول، مردو اندر ساروی کھۄتہٕ گۄڈٕنیتھ اسلام قبول کرن وول اور بارگاہ نبوتس اندر عتیق، یعنی جہنم نِش آزٲدی ہُنٛد لقب رٹن وول، علم انسابُک مٲہِر، زمانہ جہالت پٮ۪ٹھ پننِس عفتس اور عصمتُک پیکر، حرام اور شراب نوشی نِش احتراز برتاون وول صدیق اکبر رضی اللہ تعالیٰ عنہ و ارضا سُنٛد تذکر، یہِ چھُ سانہِ ایٖمانُک اظہار۔ خانوادہ صدیق رضی اللہ عنہما، یِم چھِ ہمیشہِ لُکن ہٕنٛدِ خٲطرٕ خٲرٕے خٲر یِہنٛدِ ذٔریعہٕ ووتمُت۔ کُس چھُ یہِ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ و ارضا؟ کیٛاہ مقام، کِژھ سیرت یِہٕنٛز اور امہِ سیرتُک پیغام، سانہِ خٲطرٕ فکری پہلو، سانہِ خٲطرٕ منہجی پہلو، اور یِمن متعلق یِم غلط فہمی آیہِ پھٔہلاونہٕ، انشاءاللہ تِمن ہُنٛد ازالہٕ۔ اولاً یہِ حدیث مبارک سیدنا انس ابن مالک کران بیان رضی اللہ تعالیٰ عنہ و ارضا، رئیس المحدثین محمد بن اسماعیل بخاری رحمہ اللہ اَنان پننِس صحیحس اندر۔ اکہِ لٹہِ ہسا احد پہاڑی پٮ۪ٹھ کھٔتۍ رسول اکرم صلی اللہ علیہ وسلم اور پنٕنۍ ترٛےٚ یار چھِ سۭتۍ، سیدنا ابو بکر صدیق رضی اللہ عنہ و ارضا، سیدنا فاروق اعظم تہِ چھِ سۭتۍ، و سیدنا عثمان ذو النورین رضی اللہ عنہما، یِم تہِ چھِ سۭتۍ۔ ییٚلہِ پہاڑی پٮ۪ٹھ کھٔتۍ، احدٕچ یہِ پہاڑی لٔجِن ہِلنہِ، نبیو کوٚرُس حُکُم، "اثبت احد، اے احد پہاڑی، قرار کر، ٹھہراو کر، فانما علیک نبی۔" ژےٚ چھے نا پتہ یتھ پہاڑی پٮ۪ٹھ کُس چھُ؟ ژےٚ پٮ۪ٹھ چھُ وٕنکیٚنس نبی علیہ الصلوۃ والسلام و صدیق، اور ژےٚ پٮ۪ٹھ چھُ وٕنکیٚنس ابو بکر صدیق رضی اللہ تعالیٰ عنہ و ارضا و شہیدان، اور بیٚیہِ زٕ شہید، یعنی سیدنا عمر و سیدنا عثمان ذو النورین رضی اللہ عنہما۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم دعوت پیش کٔر لُکن، وحی ہُنٛد نزول گوٚو، اور لُکن اندر گوٚو تردد، شک تہٕ شبہ، کیٛاہ یہِ چھا واقعی پیغمبر؟ کیٛاہ أمِس پٮ۪ٹھ چھا وحی نٲزِل گژھان؟ لیکن صدیق اکبر رضی اللہ تعالیٰ عنہ و ارضا بغیر شک تصدیق کران اور گۄڈٕنیتھ نبی رحمت صلی اللہ علیہ وسلم ہٕنٛز تصدیق کرن وول۔ ییٚلہِ معراج پٮ۪ٹھ واپس آیہِ اور مشرکین مکہ لوگ مذاق اُڑاوُن، ہے ونان کیٛاہ چھُ یہِ؟ یتھ 60 دۄہ چھِ لگان یورٕ گژھنس، یہِ چھُ یوٗت زیوٗٹھ مسافت، اور یہِ چھا ونان محمد علیہ الصلوۃ والسلام، مےٚ کوٚر أکسٕے راتس اندر یہِ، گۄڈٕ بیت المقدس، اسراء، اور امہِ پتن آسمانن ہُنٛد سیر، معراج۔ صدیق اکبرس ییٚلہِ یہِ شیٚچھ وٲژ، ہے، ژےٚ چھِ حظ پتہ چون یار کیٛاہ ونان حظ؟ دپان، مےٚ چھُ راتسٕے منٛز گۄڈٕ بیت المقدس اور امہِ پتہٕ آسمانن ہٕنٛز سیر کوٚرمُت۔ دپان، یہِ وَنان محمد علیہ الصلوۃ والسلام؟ آ، یہِ چھُ وَنان محمد علیہ الصلوۃ والسلام۔ دپان، برحق چھُ وَنان رسول اکرم صلی اللہ علیہ وسلم۔ پوٗرٕ زندگی اندر نہٕ زانٛہہ اپُز ووٚنمُت۔ اور سیدنا صدیقس رضی اللہ تعالیٰ عنہ وارضاہس کانٛہہ گٔے نہٕ سۄ لغزش یتھ پٮ۪ٹھ ناراض گوٚژھ رسول اکرم صلی اللہ علیہ وسلم۔ اکثر مفسرینو چھُ یہِ قرآن مجیدٕچ آیت رب کران بیان سورہ زمرس اندر، والذی جاء بالصدق، یُس حظ ہٮ۪تھ آو پوٚز، یعنی سُہ گوٚو رسول اکرم صلی اللہ علیہ وسلم۔ وحی چھےٚ نا برحق؟ یُس یہِ برحق وحی ہٮ۪تھ آو رسول اکرم صلی اللہ علیہ وسلم، وصدق بہ، اور ییٚمۍ اَتھ تصدیق کٔر، گۄڈٕنیُک تصدیق کرن وول صدیق اکبر رضی اللہ تعالیٰ عنہ وارضاہ۔ مفسرین کران بیان، یہِ آیت بینہ چھِ فٹ گژھان ابو بکر صدیق رضی اللہ تعالیٰ عنہ گۄڈٕ، اور پتہٕ تِمن سارنٕے مومنن یِمو تصدیق کوٚر رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز۔ یِمن کیٛاہ میلہِ؟ اولئک هم المتقون، یِمے حظ چھِ ربس کھوژن وٲلۍ حقیقی یا رسول اللہ صلی اللہ علیہ وسلم۔ امتٕچ موج سیدہ صدیقہ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، اکہِ دۄہ آو میون بابہٕ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ وارضاہ، یُتھُے تشریف اوٚنُکھ، نبیو فرموو أمِس صلی اللہ علیہ وسلم، انت عتیق، انت عتیق اللہ من النار۔ اے ابا بکر، ژٕ چھُکھ رب العالمینن جہنم کہِ نار نِش آزاد کوٚرمُت۔ فیومئذ سمی عتیقا۔ سنن ترمذی ہُنٛد حدیث مبارک۔ اور أزکہِ پٮ۪ٹھ گوٚو چون لقب عتیق۔ عتیق گوٚو یُس رب العالمینن چھُ جہنم نِش آزاد کوٚرمُت۔ کیٛازِ؟ یہِ چھا ہنٛگتہٕ منٛگے؟ تِکیٛازِ ییٚمہِ ساتہٕ گۄڈٕنٮ۪تھ دعوتُک اعلان گوٚو، ابتدٲیی طور ٲس دعوت مخفی۔ گۄڈٕنِکٮ۪ن 3 ؤرین کٔر رسول اکرم صلی اللہ علیہ وسلم یہِ دعوت ژوٗرِ ژوٗرِ۔ اور امہِ پتہٕ گوٚو، وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ۔ وۄنۍ کھوژنٲیِکھ حظ پنٕنۍ رشتہٕ دار یا رسول اللہ صلی اللہ علیہ وسلم، کھٔتۍ صفا پہاڑی پٮ۪ٹھ۔ اور اتنی گوٚو سُہ واقعہ یتھ منٛز ابو لہبن تِم گُستٲخی کٔر۔ اور قیامتس تام ووٚن رب العالمینن، تبت یدا ابی لہب و تب۔ اور امہِ پتہٕ آو بیٛاکھ حُکم، فاصدع بما تؤمر وأعرض عن المشركين۔ یا رسول اللہ صلی اللہ علیہ وسلم، دِ حظ دعوت، روز حظ پننہِ مشنس پٮ۪ٹھ کاربند اور اعراض کر حظ یِمن مشرکن نِش۔ ییٚلہِ اعلانیہ دعوت گٔے، وۄنۍ کس پوشن یِم قریش؟ وۄنۍ کس پوشن یِم مکہ کِم سردار؟ ساروی کھۄتہٕ زیادٕ ظلم و ستم ڈوو یِمو غریب صحابن پٮ۪ٹھ۔ اور تمہِ وقتہٕ ٲس غلٲمی زندگی، تمہِ وقتہٕ آسہٕ لونڈی، یِمن غلامن، یِمن لونڈین پٮ۪ٹھ کوٚر یِمو ظلم و جبر۔ اور یہِ چھُ یِہوٚے ابا بکر صدیق رضی اللہ تعالیٰ عنہ وارضاہ، ییٚمۍ بے تحاشا مال کوٚر خرٕچ اور یِم غلام کرنٲیِکھ آزاد، تاکہ یِم سردار گژھن نہٕ یِمن غلامن اسلام اننس پٮ۪ٹھ بے تحاشا ظلم کرُن۔ امہِ پتہٕ فرمووُس، انت عتیق اللہ من النار۔ یہِ چھُ لقب ابو بکر صدیق رضی اللہ تعالیٰ عنہ وارضاہ۔ وٕچھِو وۄنۍ صحابن کیٛاہ اوس تُہنٛز عقیدت، وٕچھِو وۄنۍ صحابن کیٛاہ اوس أمِس سۭتۍ محبت۔ سیدنا حسان بن ثابت رضی اللہ تعالیٰ عنہ وارضاہ، یہِ گوٚو شاعر اسلام۔ أہنٛز شاعری ٲس مشرکین مکہن، یہِ اوس ساروی کھۄتہٕ بوٚڑ مسلہٕ آسان تمہِ وقتہٕ، اگر ہجو اوس یِوان کرنہٕ، جواب اوس یِوان دِنہٕ۔ یِہوٚے حسان بن ثابت ونان پننٮ۪ن اشعارن اندر، کیٛاہ ونان أمِس متعلق؟ دپان، وثانی اثنین فی الغار منیف، وقد طاف العدو به اذ صعدوا جبلا، وکان حب رسول اللہ قد علموا، خیر البریۃ لم یعدل به رجلا۔ کیٛاہ ونان حسان بن ثابت رضی اللہ تعالیٰ عنہ؟ شان صدیق کران بیان، دپان، وثانی اثنین فی الغار منیف، تتھ مبارک غارس منٛز اوس دۄیو منٛز دوٚیِم ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ کُس مبارک غار؟ بہٕ کرٕ وُنی ذِکِر یہِ۔ تتھ مبارک غارس منٛز چھُ دوٚیِم ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ وقد طاف العدو به اذ صعدوا الجبل۔ ییٚلہِ دُشمنو گیراو کوٚر اور امہِ پتہٕ کھٔتۍ یِم پہاڑی پٮ۪ٹھ، اور اگر یِم بۄن کُن نظر تراون، ابو بکر صدیقن ؤنۍ نا یِہے کتھ رضی اللہ تعالیٰ عنہ وارضاه۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حض یِم کھۄرن کُن نظر تراون، یِم حض لبن اَسہِ، یِم حض وٕچھن اَسہِ۔ تی ونان یہِ شٲعرِ اسلام، دپان، وقد طاف العدو به إذ صعدوا الجبلا۔ ییٚلہِ یِم دُشمن پہاڑی پٮ۪ٹھ کھٔتۍ اور امہِ پتہٕ اتھ پہاڑی پٮ۪ٹھ چھِ یِم ژھانڈان، کتہِ چھُ نبی علیہ الصلوۃ والسلام، کتہِ چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ وكان حب رسول الله قد علموا، مگر نبی سُنٛد محب سیدنا صدیق رضی اللہ تعالیٰ عنہ وارضاه، لُکھ چھِ زانان، خير البرية لم يعدل به رجلا۔ تمام مخلوقاتو اندر یُس ساروی کھۄتہٕ بہتر ذات، صفات واجیٚنۍ ذات، تِم چھِ رسول اکرم صلی اللہ علیہ۔ اور رسول اکرم صلی اللہ علیہ وسلم ٲسۍ نہٕ ابا بکر صدیقس برابر بیٚیہِ کٲنٛسہِ شخصس گٔنٛزراوان۔ تہٕ صحابی دِوان صحابی سٕنٛدِس حقس اندر گوٲہی۔ وٕچھ تِمن ہُنٛد کارنامہٕ۔ أسۍ چھِ بوزان ٹٔرٕم عشرہ مبشرہ بالجنہ۔ ہے، یِم حض گٔے تِم صحابی یِمن از زبانِ درفشاں چھُ رسول اکرم صلی اللہ علیہ وسلم جنتٕچ سرٹیفکیٹ دِژمٕژ۔ حالانکہ سٲری صحابہ چھِ جنتی، رضی اللہ عنہم ورضوا عنہ۔ تِم گٔے رۄبس رٲضۍ، رۄب گوٚو یِمن رٲضۍ۔ یہِ چھُ جنتٕچ سرٹیفکیٹ۔ مگر دُنیاہسٕے اندر پننہِ زبانہِ اقدس، پننہِ زبانہِ مبارکہٕ چھِ یِمو جنتٕچ سرٹیفکیٹ یِمن 10 دِژمٕژ۔ اور تِمو اندر پانٛژھ صحابہ رضی اللہ عنہم اجمعین۔ کُس کُس؟ سیدنا عثمان بن عفان، سیدنا زبیر بن عوام، سیدنا طلحہ بن عبید اللہ، سیدنا سعد بن ابی وقاص اور سیدنا عبد الرحمن بن عوف رضی اللہ عنہم اجمعین۔ یِم پانٛژھ چھِ مشرف با اسلام گژھان کٕہٕنٛدِ دعوت سۭتۍ؟ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ وارضاه۔ یُتُے یوت نہٕ حض کینٛہہ، مزید جلیل القدر صحابہ کمو اندر؟ سیدنا ابو عبیدہ بن جراح، سیدنا عثمان بن مظعون، سیدنا راکع بن ابو الارقم اور ابو سلمہ عبداللہ بن عبد السلام رضی اللہ عنہم اجمعین، یِم تہِ أہنٛدِ دعوت سۭتۍ مشرف با اسلام سپدان۔ یِم گٔے ابو بکر صدیق رضی اللہ تعالیٰ عنہ وارضاه۔ سیدنا ابو ہریرہ کران بیان رضی اللہ تعالیٰ عنہ وارضاه۔ اور یہِ حدیث مبارک سنن ترمذی منٛز، صحیح حدیث مبارک۔ نبیو فرموو اکہِ دۄہ صلی اللہ علیہ وسلم یہِ خدمت وٕچھِتھ، فرمووُکھ، ما لأحد عندنا يد، ہے، مےٚ پٮ۪ٹھ نہ چھُنہٕ کٲنٛسہِ ہُنٛد تہِ احسان، إلا وقد كافيناه، ییٚمِس نہٕ مےٚ سُہ احسانُک بدلہٕ آسہِ دیُتمُت۔ مےٚ چھُ دُنیاہسٕے منٛز یِمو مےٚ پٮ۪ٹھ احسان کوٚر، دیٖنس پٮ۪ٹھ احسان کوٚر، تِمن چھُ مےٚ بدلہٕ چُکومُت دُنیاہسٕے اندر۔ ما خلا أبا بكر، مگر ابو بکر صدیق سُنٛد احسان ہیوٚک نہٕ مےٚ نکھٕ وٲلِتھ، رضی اللہ تعالیٰ عنہ وارضاه۔ فإن له عندنا يدا، أمۍ سُنٛد چھُ مےٚ پٮ۪ٹھ یہِ احسان، يكافئه الله به يوم القيامة، ییٚتہِ نہٕ کینٛہہ، تَتھ ہیٚکہِ برابر تہٕ بدلہٕ کَتہِ چُکٲیِتھ أمِس؟ قیامتس منٛز۔ أمِس دی تَتھ بدلہٕ اَتھ احسانس اللہ تعالیٰ قیامتس اندر۔ وما نفعني مال أحد قط، کٲنٛسہِ ہٕنٛدِ مالن چھُنہٕ مےٚ واتنومُت یوٗتاہ فٲیدٕ، ما نفعني مال أبي بكر، یوٗتاہ مالن چھُ مےٚ نفع واتنومُت سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ سیدنا صدیقس وٲژ یہِ خبر، تۄہہِ متعلق حض ؤنۍ نۄم الفاظ رسول اکرمو صلی اللہ علیہ وسلمو، ودُن ہیوٚتُن۔ أچھ چھِ ہاران۔ اور امہِ پتہٕ آو، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، هل أنا ومالي إلا لك يا رسول الله؟ بہٕ حض چھُسے ونان مالٕے یوت نہٕ کینٛہہ، میون جان تہِ تہٕ مال تۄہہِ پٮ۪ٹھ فدا یا رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو جذبہ محبت، وٕچھِو ایثار۔ چھَنہٕ ہنٛگتہٕ منٛگَے یوں ہی فضیلت کینٛہہ، یہِ چھَنہٕ ہنٛگتہٕ منٛگَے یوں ہی اولیت کینٛہہ۔ اَتھ چھِ پٔتۍ کِنۍ قۄربٲنی لٔجمٕژ۔ ییٚلہِ غزوہ تبوک گوٚو، یہِ چھُ پانہٕ کران روایت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ وارضاه، صحیح بخاری منٛز حدیث مبارک۔ سیدنا فاروق کران بیان، دپان غزوہ تبوکس منٛز، کیازِ اتھ چھِ ونان جیش العسرہ۔ یہِ غزوہ تبوک گوٚو تِمن سختین اندر، یِم صحابن واریاہ مشکلات ٲسۍ۔ مثال کے طور پہ اتھ اندر ٲس زبردست گرمی، اور دوٚیِم چیٖز اوس پیدل اوس سفر، تقریباً ٲسۍ 20 دۄہ لگان اور تبوک چہِ جایہِ پٮ۪ٹھ واتنس۔ یہِ اوس روٗمن سۭتۍ، اور روٗمن ہُنٛد لشکر اوس تقریباً 1 لچھ، أڑۍ چھِ ونان 40,000، مختلف روایات چھِ۔ اور صحابن آسہٕ نہٕ تیٖژاہ سوارِ تہِ ایویلیبل، اور یورٕ اوس صحابن گوٚمُت فصل تیار۔ یِم سارے قۄربٲنی دِتھ درٛایہِ صحابہ۔ مگر نبیو فرموو صلی اللہ علیہ وسلم، أزکہِ دۄہ چھُنہٕ مےٚ تُہُنٛد جانٕے یوت ضوٚرَتھ کینٛہہ، آز چھُ مےٚ تُہُنٛد مال تہِ ضوٚرَتھ۔ سیدنا فاروقن دوٚپ، تَنہٕ گوٚژھُس نہٕ برونٛٹھ آز چھُ بہتریٖن موقعہٕ یتھ غزوہ تبوکس منٛز کھٮ۪مہٕ بہٕ آز سبقت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ أمۍ نی مالس زٕ حصہٕ کٔرِتھ۔ یہِ آو، ییٚلہِ تشریٖف اوٚنُن، اَمہِ پتہٕ ترٛووُن مال۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ کٔری مالس زٕ حصہٕ۔ اکھ حصہٕ حظ تھوٚو مےٚ عیالس اور اکھ حصہٕ حظ گوٚو دیٖنہٕ خٲطرٕ وقف۔ أتھۍ سۭتۍ آو ابو بکر صدیق رضی اللہ تعالیٰ عنہ واتنہٕ۔ یہِ چھُ پکان سورُے ہٮ۪تھ۔ أمِس ووٚن نبی رحمت صلی اللہ علیہ وسلم، ما ابقیت لأہلک؟ اے ابا بکر، عیالس کیٛاہ تھووُکھ؟ أمۍ دیُت جواب، ابقیت لهم اللہ ورسولہ۔ تتہِ حظ چھُ مےٚ اللہ تعالیٰ تہٕ تٔمۍ سٕنٛدِس رسول علیہ الصلوۃ والسلام۔ اَمہِ پتہٕ وَنان فاروق اعظم، دَپان، لا اسابقک الی شیء ابدا۔ اَمے دۄہ پٮ۪ٹھ ووٚن مےٚ، أزکہِ پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ سبقت کٔرِتھ ابو بکر صدیقس رضی اللہ تعالیٰ عنہ واتنس۔ یہِ چھُ سنن ابن ماجہُک حدیث حظ۔ وٕچھ تہٕ وۄنۍ أمِس کیٛازِ پیوٚو ناو یارِ غار؟ اور یۄس مےٚ آیتہِ بطور استدلال ٹھٔہرٲو، سورہ بقرہ۔ ییٚلہِ ہجرتُک موقعہٕ آو، رۄب سُنٛد طرفہٕ آو حُکم رسول اکرم صلی اللہ علیہ وسلم، ہجرت حظ چھِ کرٕنۍ۔ صحابن ووٚنُکھ امہِ برونٛٹھ سوارِ تھٲیِو تیار، مگر ابو بکر صدیقن ٲس آلریڈی سوارِ تھٲومٕژ تیار۔ بہرحال، پتہٕ چھُ سُہ زیوٗٹھ واقعہ یتھ منٛز پانس سۭتۍ تُلِکھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ و ارضا۔ اور ترٛٮ۪ن دۄہن چھُ رُکان غارِ ثورس منٛز۔ پتہٕ پتہٕ چھُ پیچھا مشرکین مکہ کران۔ ییٚلہِ وۄنۍ یِم نزدیٖک وٲتۍ غارِ ثورس، یِم کھٔتۍ یتھ پہاڑی پٮ۪ٹھ۔ اگر یِم بۄن کُن نظر تراون، یِم وٕچھن یِمن یارِ غارن۔ اللہ تعالیٰ کران یہِ حالت بیان، امہِ وِزِ کیٛاہ گوٚو۔ ثانی اثنین اذ ہما فی الغار۔ یہِ حظ اوسُے دۄیو منٛز دوٚیِم۔ زٕ کم چھِ اتہِ؟ رسول اکرم صلی اللہ علیہ، بیٚیہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یُس حظ دۄیو منٛز دوٚیِم، گوٚو اشارٕ کٔمِس کُن چھُ؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ کمہِ ساتن؟ اذ ہما فی الغار، ییٚلہِ یِم دۄشوے ٲسۍ یتھ غارس اندر، غارِ ثورس اندر۔ اذ یقول لصاحبہ، اور تُہۍ ٲسِو نہ حظ پننِس أمِس یارس ونان، أمِس یارِ غارس ونان، کیٛاہ ووٚنوس؟ لا تحزن ان اللہ معنا، مہ بر پرواے، مہ گژھ غمگیٖن، مہ گژھ افسردٕ، اسہِ چھُ دۄشوٕنی سۭتۍ چھُ اللہ تعالیٰ۔ یِم گٔے ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ بہرحال، یِہٕنٛز استقامت، یِہٕنٛز بہادری، یِہٕنٛز سیٲسی دوٗر اندیشی اور یِہُنٛد ایٖمٲنی سۄ غیرت، سۄ ایٖمٲنی نظر، یہِ چھُ واللہ کمال، یہِ چھُ واللہ کمال۔ اور امِچ اکھ جھلک ترٛاوٕ بہٕ تۄہہِ برونٛٹھ کنہِ، اکھ جھلک، ورنہ یہِ چھِ لاتعداد واقعات۔ وٕچھِو امہِ منٛز کیٛاہ منہج چھُ سانہِ خٲطرٕ، وٕچھِو کیٛاہ درس چھُ سانہِ خٲطرٕ۔ ییٚلہِ وفاتِ حسرتُک وقت ووت رسول اکرم صلی اللہ علیہ وسلم، ٲخری گھڑی، اور أتھۍ سۭتۍ کوٚرُکھ انتقال۔ اور یہِ چھُ تیُتھ مصیبت، اور یہِ چھُ تیُتھ مشکلٕچ گھڑی۔ صحابہ چھِ مدہوش، صحابہ چھِ پریشان، صحابہن چھُنہٕ یقیٖنٕے گژھان، کیٛاہ واقعی رسول اکرم صلی اللہ علیہ وسلم تہِ کوٚرا انتقال؟ تۄہہِ آسِوٕ واقعہ بوٗزمُت۔ ابو بکر درٛاو رضی اللہ تعالیٰ عنہ وارضا، دَپان، کینٛہہ کوٚر نہٕ انتقال رسول اکرم صلی اللہ علیہ وسلم۔ حتیٰ کہ کینٛژن رِوایتن منٛز آمُت تلوار لہراوُن، یُس دَپہِ ییٚمۍ انتقال کوٚر رسول اکرم صلی اللہ علیہ وسلم، بہٕ تُلس تلوارِ سۭتۍ گردن تھوٚد۔ اُمتٕچ موج عائشہ رضی اللہ عنہا کران بیان، دپان، ییٚمہِ ساتہٕ یِژھ حالت ٲس، صحابن چھُ ہوشی روومُت، کیازِ یہِ چھُ پریشٲنی، مصیبتُک بوٚڑ بارٕ صدمہٕ۔ امہِ کھۄتہٕ کیٛاہ صدمہٕ ہیٚکہِ ٲسِتھ؟ حسرتِ وفات چھِ گٔمٕژ رسول اکرم صلی اللہ علیہ وسلم۔ دپان، یِم چھِ گٔمٕتۍ مقامِ سنہس تام۔ ییٚلہِ مقامِ سنہ پٮ۪ٹھ آیہِ گُرِس پٮ۪ٹھ واپس، مسجدِ نبویس نزدیٖک وٲتۍ، امہِ پتہٕ ؤتھۍ بۄن، کٲنٛسہِ سۭتۍ کتھ کرنہٕ بغٲر ژاے میٲنِس حُجرس اندر، ییٚتہِ ٲخری وقتس منٛز ٲسۍ رسول رحمت صلی اللہ علیہ وسلم۔ یمنی ژادرِ منٛز چھِ لِپٹِتھ رسول اکرم، کفن چھُکھ دیُتمُت یمنی ژادرِ منٛز۔ یہِ ژادرِ مبارک تُجِکھ تھوٚد اور جبیٖنِ مبارکس چھُ بوسہٕ دِوان ابو بکر صدیق رضی اللہ تعالیٰ عنہ وارضا۔ اور امہِ پتہٕ درٛایہِ نٮ۪بر، حُجرِ نٮ۪بر ییٚلہِ درٛایہِ، اور اتہِ وُچھُکھ عمر رضی اللہ تعالیٰ عنہ دپان، نہ کینٛہہ کوٚر نہٕ انتقال رسول اکرم صلی اللہ علیہ وسلم۔ عمرس ووٚنُکھ، اے عمر، اجلس۔ مگر عمر کیٛاہ مانہِ ہا؟ کیٛازِ یہِ اوس اُمتس اندر تیُتھ بوٚڑ بارٕ صدمہٕ۔ یِمو ترٛوو ساروی سیدنا عمر أتنٕے اور یِم گٔے متوجہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ وارضاہ۔ مگر بوسہٕ دِوان دِوان کیٛاہ وَنان یہِ صدیق اکبر؟ دَپان، بأبي أنت يا نبي الله، میون مول موج گٔژھِن حض قربان تۄہہِ پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ لا يجمع الله عليك موتتين، تۄہہِ پٮ۪ٹھ نہ حض ہٮ۪کن نہٕ زٕ موت جمع گٔژھِتھ۔ أما الموتة التي كتبت عليك فقد متها، یُس تۄہہِ رۄبن اوسوٕ تقدیٖرس موت لیوٚکھمُت، سُہ حض ووتوٕ تۄہہِ از۔ یعنی گۄڈٕ دیُتُکھ درس صحابن، آپ یہ نہ کہو کہ نبی نے انتقال نہیں کیا۔ نبیو کوٚر حسرت وفات۔ وۄنۍ ییٚلہِ نٮ۪بر درٛاے، عبداللہ بن عباس کران بیان رضی اللہ عنہما، دپان، اتہِ چھُ سیدنا عمر دپان، یہِ نہٕ کانٛہہ ونہِ نبیو کوٚر انتقال صلی اللہ علیہ وسلم۔ أمِس ووٚنُکھ، اجلس یا عمر، اے عمر، بیٚہہ پتھر۔ مگر عمر کتہِ بیٚہہِ ہا، کیازِ حالات ٲسۍ تِژھ۔ وۄنۍ گٔے سٲری لُکھ متوجہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ وارضاہس کُن۔ سیدنا ابو بکر صدیقن دیُت اکھ مختصر خطبہٕ، حمد و ثنا پوٚرُکھ، امہِ پتہٕ ووٚنُکھ، اما بعد، اتھ چھِ ونان عربیس اندر کلمۃ الفصل، فمن كان منكم يعبد محمدا، یہِ گوٚو منہج، یہِ گٔے فکر، یہِ گٔے استقامت، یہِ گٔے ایمٲنی غیرت۔ دوٚپُن، یُس از تام اوس کران أمِس محمد عربی صلی اللہ علیہ وسلم سٕنٛز عبادت، ییٚمۍ پنُن معبوٗد اوس بنوومُت رسول اکرم صلی اللہ علیہ وسلم، فإن محمدا صلی اللہ علیہ وسلم قد مات، تٔمۍ سُنٛد معبوٗد گُزریو از۔ منہج سمجھ لیجیے، توحید سمجھ لیجیے۔ نتہٕ چھِ سٲری اَمہِ وِزِ بے ہوش، نتہٕ چھِ سٲری اَمہِ وِزِ پریشان، مگر اَمہِ وِزِ تہِ توحیٖدس پٮ۪ٹھ، استقامتس پٮ۪ٹھ درس دِوان سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ دپان، یُس عبادت اوس کران أمِس رسول اکرم صلی اللہ علیہ وسلم، ییٚمۍ معبوٗد اوس سمجھُن محمد عربی صلی اللہ علیہ وسلم، سمجھ لو کہ اس کا معبود آج اس دنیا سے چلا گیا۔ ومن كان يعبد الله، مگر یُس اللہ وحدہ لا شریک چھُ عبادت کران، فإن الله حي لا يموت، اللہ تعالیٰ چھُ زندٕ جاوید، اس کو موت نہیں ہے۔ قال الله تعالى، امہِ پتہٕ پران یہِ آیتِ بینہ سورہ آل عمرانٕچ۔ کیٛاہ پران؟ وما محمد إلا رسول، محمد نہیں ہے سوائے رسول علیہ الصلوۃ والسلام۔ یِم چھِ رسول اللہ تعالیٰ سٕنٛدۍ۔ قد خلت من قبله الرسل، أمِس برونٛٹھ تہِ چھِ رب العالمیٖنن یتھ کائناتس رسول سوٗزمٕتۍ۔ أفإن، اصل چھِ گٔمٕژ جنگِ احدس منٛز یہِ نٲزِل حض، یہِ آیتِ بینہ۔ مگر ییٚتٮ۪ن چھِ یہِ بیٚیہِ دۄہراوان ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ أفإن مات أو قتل، کیٛاہ اگر نبی علیہ الصلوۃ والسلامس وفاتِ حسرت گژھِ یا یِم یِن شہیٖد کرنہٕ، انقلبتم على أعقابكم، تُہۍ ترٛٲیوٕ میدان أتنٕے؟ اصل چھِ اتھ پٔتۍ کِنۍ اکھ پسِ منظر، ییٚمہِ ساتہٕ ابتدٲیی طور مُسلمانن ہُنٛد پلٹہٕ گوٚو بٲری، مگر کینٛہہ صحابہ ٲسِکھ مقرر کٔرمٕتۍ أکِس گاٹھی پٮ۪ٹھ، ییٚتٮ۪ن تھٲیزیو دُشمنس پٮ۪ٹھ نظر۔ تِمن باسیو بظٲہِر آسہِ زیوٗن، أسۍ ٲسۍ توے پیغمبر صٲب صلی اللہ علیہ وسلم ییٚتٮ۪ن تھٲومٕتۍ، لہذا ییٚلہِ زیوٗن، وۄنۍ چھُنہٕ اَسہِ یوٚتَتھ روزنٕچ ضوٚرَتھ۔ یُتھُے یہِ مٲدان گوٚو خٲلی، دُشمنن کوٚر اَپٲری حملہٕ۔ اور ییٖتیٛاہ پسپا گٔے، مسٲیِل گٔے اَمہِ وِزِ کھڑا۔ اور أتھۍ دوران گٔے پتہٕ گٔے یہِ آیتِ بینہ نٲزِل، کیٛاہ تُہۍ چھِو محمد عربی صلی اللہ علیہ وسلمس خٲطرٕ لڑان؟ اگر پگاہ نبی رحمت صلی اللہ علیہ وسلم یہِ دُنیا نیٖرِتھ، اگر نبی علیہ الصلوۃ والسلام شہیٖد گژھن، تُہۍ ترٛٲیوا پتہٕ یہِ مِشنٕے؟ تُہۍ ترٛٲیوا پنُن اصل یُس تۄہہِ معاملہٕ چھُو؟ تُہۍ ترٛٲیوا یہِ جہادُک میدانٕے؟ ہرگز نہٕ۔ اَمہِ پتہٕ فرماوان رۄب، وَمَن يَنقَلِبْ عَلَىٰ عَقِبَيْهِ، وۄنۍ یُس یہِ مٲدانٕے ترٛایہِ، فَلَن يَضُرَّ اللَّهَ شَيْئًا، سُہ ہیٚکہِ نہٕ اللہ تعالیٰ ہَس نۄقصان واتنٲیِتھ۔ نۄقصان کَس چھُ تیٚلہِ؟ نۄقصان چھُ پانَس۔ وَسَيَجْزِي اللَّهُ الشَّاكِرِينَ، اور اللہ تعالیٰ چھُ شُکُر گُزار بنٛدَن پَنُن جزا دِوان۔ مگر یہِ کَتہِ دۄہرو وۄنۍ یہِ آیتِ بینہ؟ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم ہٕنٛز وفاتِ حسرت ٲس، پانہٕ وَنان سیدنا عبداللہ بن عباس رضی اللہ عنہما، دَپان، واللہ، رۄب سُنٛد قسم، لَكَأَنَّ النَّاسَ لَوْ يَعْلَمُوا أَنَّ اللَّهَ أَنزَلَ هَذِهِ الْآيَةَ، دَپان، زَن اوس نہٕ اوٚتام لُکن پَیی کہِ یہِ آیتِ بینہ چھِ نٲزِل گٔمٕژ۔ زَن گٔے اَمے ساتہٕ یہِ آیتِ بینہ نٲزِل۔ حَتَّىٰ تَلَاهَا أَبُو بَكْرٍ، ییٚلہِ یہِ تِلاوت کوٚر سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ فَتَلَقَّاهَا مِنْهُ النَّاسُ كُلُّهُمْ، یُتھُے یہِ آیتِ بینہ تِلاوت کٔرٕکھ، وۄنۍ چھِ سٲری صحابہ یِہوٚے آیت کران تِلاوت۔ اَمہِ پتہٕ کران بیان، فَمَا أَسْمَعُ بَشَرًا مِنَ النَّاسِ إِلَّا يَتْلُوهَا، اَمہِ پتہٕ چھُس نہٕ بہٕ کانٛہہ اِنسان وٕچھان، کانٛہہ صحابی وٕچھان، یُس نہٕ اَمہِ آیتِ بینٕچ تِلاوت چھُ وۄنۍ کران۔ یہ ہے منہج، یہ ہے استقامت، یہِ گٔے ایٖمٲنی غیرت، یہِ گٔے دوٗر اندیشی۔ ییٚلہِ سٲری صحابہ چھِ نِڈحال، مگر ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُ توحیٖدس پٮ۪ٹھ قٲیِم۔ الحمدللہ۔ اور ابو بکر صدیق چھُ توحیدُک درس دِوان۔ اور أسۍ کیٛاہ چھِ وَنان سیدنا فاروق اعظم؟ أہنٛدِ کھۄتہٕ سیدنا عثمان بن عفان رضی اللہ عنہ، سیدنا علی بن ابی طالب رضی اللہ عنہم اجمعین، اولیت، افضلیت سیدنا ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اتھ کۄس دلیل چھِ اَسہِ؟ گۄڈنِچ دلیل، حالانکہ واریاہ زیادٕ دلائل چھِ، مگر اکھ دلیل دِمہٕ بہٕ ییٚتٮ۪تھ۔ امتٕچ موج عائشہ کران بیان رضی اللہ تعالیٰ عنہ وارضاہا۔ دپان ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم مرضٕچ شدت بڑے، یُس ٲخری مرض روٗد پتہٕ زندگی مبارکُک، امہِ پتہٕ بے ہوش چھِ گژھان رسول اکرم صلی اللہ علیہ وسلم۔ صحیح بخاری ہُنٛد حدیث۔ ییٚلہِ ہوشس اندر یِوان، گۄڈنیُکُے سوال کران، لُکو پران نماز؟ نہ حظ یا رسول اللہ صلی اللہ علیہ وسلم، تِم حظ چھِ تُہنٛدِس انتظارس۔ ٹب أنِو، اتھ منٛز ترٲیِو آب۔ غسل کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ غسل کٔرتھٕے گٔے بیٚیہِ بے ہوشی طٲری۔ ییٚلہِ ہوش آو، بیٚیہِ یِہوٚے سوال، لُکو پران نماز؟ جواب، نہ حظ یا رسول اللہ صلی اللہ علیہ وسلم، تِم حظ چھِو تۄہہِ منتظر۔ ترٛیٚیہِ لٹہِ چھِ یِہوٚے حالت گژھان، بے ہوشی ہٕنٛز حالت۔ اور امہِ پتہٕ چھُ یِہوٚے سوال ترٛیٚیہِ لٹہِ کران۔ اور امہِ پتہٕ فرموو نبی رحمت صلی اللہ علیہ وسلم، "مروا ابا بکر فلیصلی بالناس۔" تیٚلہِ دِیِو ابو بکر صدیق رضی اللہ تعالیٰ عنہس حکم، دَپُس، لُکن پرناو نماز۔ یہِ کُکُن چھُ اشارٕ؟ سبھی صحابہ تو موجود تھے نا، سیدنا عمر تہِ اوس نا، سیدنا عثمان تہِ اوس نا، سیدنا علی ابن ابی طالب اوس نا۔ ژٕ چھُکھ ونان دما دم مست قلندر علی دا پہلا نمبر۔ اللہ کے رسول علیہ السلام نے پہلا نمبر خلیفہ بلا فصل سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ کو قرار دیا۔ ہے ابو بکرس ؤنِو نماز پرناو۔ یہِ چھِ اولویتٕچ، یہِ چھِ افضلیتٕچ بٔڑ بارٕ دلیل۔ اکٕے دلیل چھنہٕ، واریاہ دلائل چھِ۔ دوٚیِم دلیل، ابو بکرہ، یہِ چھُ بیٛاکھ صحابی، یہِ چھُنہٕ سیدنا ابو بکر کینٛہہ۔ ابو بکرہ، یہِ اوس بیٛاکھ اکھ صحابی رضی اللہ تعالیٰ عنہ وارضاہ۔ یہِ کران بیان، نبیَن اوس عادت مبارکہ، یِم ٲسۍ صُبحٲے فجر پران، پتہٕ ٲسۍ صحابن کُن رویہِ مبارک کران، پتہٕ ٲسۍ دپان، تۄہہِ منٛز ما کٲنٛسہِ خواب وُچھمُت؟ پتہٕ اگر کانٛہہ خواب وُچھِ ہا، تعبیٖر ٲسۍ بیان کران رسول اکرم، یا منٛزٕ اوس پنُن خواب ہاوان صحابن۔ اکہِ دۄہ ووٚنُکھ یی، میانیو صحابو، میانیو جانثارو، تۄہہِ منٛز چھا کٲنٛسہِ خواب کانٛہہ وُچھمُت؟ أکۍ شخصن ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ وُچھ خواب۔ خوابٕکۍ الفاظ، اور یہِ چھُ سنن ابو داؤدُک حدیث، رأیت، مےٚ کیٛاہ وُچھ خوابس اندر؟ کأن میزانا نزل من السماء، زن حظ ووٚتھ آسمان پٮ۪ٹھ اکھ ترکر، اکھ میزان۔ فوزنت انت و ابو بکر، یِم حظ ترکرِ ہٕنٛدۍ زٕ پوتٕرۍ چھِ، أکِس منٛز حظ آیوٕ تُہۍ تھاونہٕ یا رسول اللہ صلی اللہ علیہ وسلم، بیٚکِس منٛز حظ آیہِ تھاونہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہ وارضاہ۔ فرجحت انت بابی بکر، مگر یتھ منٛز حظ تُہۍ پوترِس منٛز ٲسِو، سُہ حظ لوٚگ گوٚب یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کران یہِ راوی بیان، دپان أمۍ کیٛاہ ووٚن پتہٕ خوابس منٛز مزید؟ ووزن عمر و ابو بکر، پتہٕ حظ کوٚرُکھ یِمن دۄن پوترٮ۪ن منٛز وزن کمن؟ اکہِ سایڈٕ ابو بکر صدیقس، بیٚکہِ سایڈٕ سیدنا عمر رضی اللہ عنہما۔ فرجح ابو بکر، مگر اتہِ حظ لوٚگ ابو بکر صدیق سُنٛد پوتُر زیادٕ گوٚب۔ ووزن عمر و عثمان، امہِ پتہٕ حظ آو وزن کرنہٕ یِمن دۄن پوترٮ۪ن منٛز، سیدنا فاروق اعظمس، سیدنا عثمان ذو النورین رضی اللہ تعالیٰ عنہما حظ۔ مگر اتہِ کیٛاہ گوٚو؟ فرجح عمر، اتہِ حظ لوٚگ پوتُر سیدنا عمر سُنٛدُے۔ ثم رفع المیزان، پتہٕ آیہِ یہِ میزان تھوٚد۔ یہِ چھُ خواب حظ۔ صحابی سُنٛد خواب بنہِ سانہِ خٲطرٕ دلیل، مگر ییٚلہِ اتھ پانہٕ برقرار تھٲیہِ رسول اکرم صلی اللہ علیہ وسلم، تیٚلہِ بنہِ یہِ دلیل۔ امہِ پتہٕ الفاظ آمٕتۍ، نبیو ؤنۍ تعبیٖر اتھ خوابس، یعنی یہِ ترکرِ منٛز یِمن دۄن پوترٮ۪ن منٛز وزن گژھُن، گۄڈٕ رسول اکرمس صلی اللہ علیہ وسلم، بیٚیہِ ابو بکر صدیقس، نبی سُنٛد پوتُر لبُن گوٚب۔ پتہٕ ابو بکر صدیقس، سیدنا عمر رضی اللہ عنہما، سیدنا ابا بکر صدیق سُنٛد پوتُر لوٚگ گوٚب۔ پتہٕ سیدنا عمر، سیدنا عثمان ذو النورین رضی اللہ عنہما، سیدنا عمر سُنٛد پوتُر لوٚگ گوٚب۔ اتھ کیٛاہ کٔرٕکھ تعبیٖر بیان؟ فرمووُکھ خلافۃ النبوۃ۔ اتھ چھِ تعبیٖر، یِم گۄڈٕنِکۍ ترٛےٚ لٔگۍ گوٚبۍ، یِہِنٛز یۄس خلافت آسہِ، یہِ آسہِ علی منہج نبی، یہِ آسہِ نبی سٕنٛدِس طریٖقس پٮ۪ٹھ۔ ثم یؤتی اللہ الملک من یشاء، پتہٕ دِیہِ اللہ تعالیٰ بادشاہت۔ گوٚو سیوٚد چھُ اشارٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس خلافتس کُن۔ کیازِ کوٚرُکھ نہٕ پتہٕ واضح؟ سُہ وَنو أسۍ انشاءاللہ کُنہِ ساتہٕ تَتھ کیٛاہ حکمت ٲس۔ اللہ تعالیٰ ہَس کَرو زارٕ پار، صحابن ہُنٛد محبت ترٛٲیِن سانٮ۪ن دِلن اندر۔ اَسہِ بنٲیِن واقعی دفاع صحابس پٮ۪ٹھ اور دفاع صحابٕکۍ سپہ سالار بنٲیِن اَسہِ۔ پروردگارا، منٛگان چھی، اَسی ترٛاو یِہُنٛد محبت سانٮ۪ن دِلن اندر، ترٛاو یِہُنٛد محبت۔ رۄبا، آلِ بیتن ہُنٛد محبت ترٛاو سانٮ۪ن دِلن اندر، تمام صحابن ہُنٛد محبت ترٛاو سانٮ۪ن دِلن اندر۔ اَسہِ بناو واقعی یِہنٛدِس منہجس، یِہنٛدِ فکرِ ہٕنٛدۍ پیروکار۔ أقول فيها برأيي، فإن كان صوابا فمن الله، وإن كان خطأ فمني ومن الشيطان، والله ورسوله بريئان منه. ربنا تقبل منا إنك أنت السميع العليم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. أما بعد، يقول جل وعلا كما ورد في سورة البقرة بعد أعوذ بالله من الشيطان الرجيم: إلا تنصروه فقد نصره الله إذ أخرجه الذين كفروا ثاني اثنين إذ هما في الغار إذ يقول لصاحبه لا تحزن إن الله معنا. ربنا تقبل منا إنك أنت السميع العليم. مسلمانو، خطبہ اولیٰ ہس اندر ٲسۍ بوزان سیرت سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اور تمہِ سیرت منٛز سانہِ خٲطرٕ منہج، سانہِ خٲطرٕ فکری پہلو۔ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِ زندگی اندر چھِ تِتھۍ کارنام یتھ پٮ۪ٹھ قیامتس تام یہِ دُنیا چھِ رہینِ منت ہٕنٛز۔ اکھ کارنام چھُ لشکر اسامہ رضی اللہ تعالیٰ عنہ وارضا۔ بیٛاکھ کارنام چھُ جنگ یمامہ، ییٚلہِ اپُز دعویدار نبوتُک مسیلمہ کذاب یا واصلِ جہنم کرنہٕ۔ اور بیٛاکھ کارنام چھُ ییٚلہِ مانعینِ زکوٰۃ مرتدین، تِمن سۭتۍ جہاد کوٚر ابو بکر صدیق، حالانکہ فاروق اعظم اوس تتھ خلاف، مگر یِژھ دِژ دلائل ابو بکر صدیقن، پتہٕ ووٚن فاروق اعظمن، حقس پٮ۪ٹھ اوس ابو بکر صدیق رضی اللہ تعالیٰ عنہ وارضا۔ اور قرآن مجید جمع گژھنس اندر یِم چھِ واریاہ کارنامہٕ، مگر دۄن ترٛٮ۪ن چیٖزن مےٚ ووٚن، تِکیازِ کینٛہہ شبہات آیہِ پھٲلاونہٕ، تاریخس آو غلط طریٖقہٕ پیش کرنہٕ، اور یِتھٮ۪ن جلیل القدر اور یِتھٮ۪ن آسمان کٮ۪ن تارکن آیہِ، اللہ بچٲیِن، تِم الزامات دِنہٕ یُس نہٕ انسان سٕنٛز عقل تہِ ہیٚکہِ تصور کٔرِتھ۔ تتھ کیٛاہ چھِ پٔتۍ کِنۍ وجوہات، تتھ کم سٲزشہِ چھِ، وہ الگ مسئلہ ہے، کبھی ہم بتائیں گے وہ بھی۔ اکھ بوٚڑ مسئلہٕ، ہے، تُہۍ کِتھ پٲٹھۍ ونان ابو بکر صدیق رضی اللہ تعالیٰ عنہ وارضا، یِم چھِ گۄڈٕنِکۍ خلیفہٕ؟ العیاذ باللہ، یِم نے ٲسۍ نہٕ اَمِکۍ حقدار۔ اب سن لیجیے، سقیفہ بنو ساعدہ، کینٛژن خٲطرٕ ما آسہِ ٹرم نوٚو۔ اتھ چھِ تاریخس اندر ونان سقیفہ بنو ساعدہ۔ یہِ کیٛاہ اوس اصل؟ یہِ اوس مدینس اندر اکھ چھپر، یتھ حض کٲشِر پٲٹھۍ چھِ أسۍ ونان آز شڈ، جیسے پیسنجر شڈ چھُنہ آسان، اتھ تلہٕ کنہِ ٲسۍ صحابہ بیہوان، انصار صحابہ، یِم ٲسۍ مشورٕ کران۔ ییٚلہِ نبیو کوٚر انتقال صلی اللہ علیہ وسلم، امہِ پتہٕ گوٚو مسلہٕ، ہے وۄنۍ کُس بناوون أسۍ خلیفہٕ؟ جانشین کُس بنہِ رسول اکرم صلی اللہ علیہ وسلمس؟ انصار صحابہ آیہِ، اور یِمن چھِ اَمہِ وِزِ بُزرگ صحابی سۭتۍ، ییٚمِس زَن ناو چھُ سیدنا سعد بن عبادہ رضی اللہ عنہ۔ یِمن ٲس چویِس تہِ یِہوٚے، یِہوٚے بناوون أسۍ خلیفہٕ۔ اور یہِ اوس بُزرگ تہِ اَمہِ وِزِ۔ سیدنا سعد بن عبادہن دیُت خطبہٕ۔ خطبس منٛز ووٚنُن مہاجرن تہٕ انصارن، کیٛاہ ووٚننکھ؟ دوٚپنکھ، "فنحن انصار اللہ"، ہے، أسۍ حض چھِ اللہ تعالیٰ سٕنٛدۍ دوس، أسۍ چھِ انصٲرۍ۔ "وکتیبۃ الاسلام"، أسۍ حض چھِ اسلامُک لشکر۔ "وانتم معشر المہاجرین رہط"، مگر اے مہاجرو، تُہۍ چھِو اکھ لۄکٕٹ جماعت، أسۍ چھِ بٔڑ جماعت۔ کیٛازِ اتھ چھُنہ پٔتۍ کِنۍ ہُہ چیٖز، ییٚلہِ ہجرت کٔرِتھ آیہِ، صحابہ ٲسۍ کٔژ تامی مکہٕ پٮ۪ٹھ آمٕتۍ، مگر مدیٖنہٕ کیو یِمو انصارو نالہٕ مٔتۍ رٔٹۍ یِمو صحابہ، مواخات کوٚر یِمن سۭتۍ، اور اتہِ ٲسۍ بٔڑۍ زٕ قبیٖلہٕ اوس تہٕ خزرج۔ یہِ چھُ اُکنُے اشارٕ کران۔ "وقد دفت دافة من قومکم"، اور تُہُنٛد تعداد، ییٚلہِ تُہۍ اَسہِ نِش آیِوٕ، وۄنۍ گوٚو تُہُنٛد تعداد کم۔ "فإذا هم يريدون أن يختزلونا من أصلنا"، تُہۍ چھِو یژھان اَسہِ نِش یہِ خلافت نِنۍ، اَسہِ کَڑٕنۍ نٮ۪بر۔ "وأن يحزنوننا من الأمر"، اور أسۍ بیٚہمو پتہٕ خاموش، یہِ دِمو نہٕ أسۍ گژھنہٕ۔ یعنی بالفاظ دیگر انصار صحابہ ٲسۍ سمجھان، سیدنا سعد بن عبادہ اوس سمجھان، خلیفٕکۍ حقدار چھِ انصار، کیٛازِ یِمو چھِ دیٖنہٕ خٲطرٕ قربٲنی۔ امہِ پتہٕ ونان سیدنا عمر رضی اللہ عنہ، دپان، مےٚ بنوو وۄنۍ ترکیب، مےٚ کیٛاہ چھُ ونُن؟ مےٚ بنوو پنٕنۍ سپیچ، مےٚ کُس جواب چھُ دیُن سیدنا سعد بن عبادہ رضی اللہ تعالیٰ عنہ و ارضا؟ دپان، یُتھُے بہٕ ہیوٚتنس تھوٚد وۄتھُن، بہٕ دِمہٕ یہِ سپیچ، مگر میانہِ کھۄتہٕ معاملہٕ فہم اوس ابو بکر صدیق۔ تٔمۍ ووٚن، اے عمر، بیٚہہ پتھر۔ امہِ اَمہِ پتہٕ ووٚتھ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ و ارضا تھوٚد۔ دوٚپُن، "ما ذکرتم فیکم من خیر۔" یہِ کیٛاہ سا ہے انصار صحابو تۄہہِ ذِکِر کوٚروٕ نا خٲرٕچ؟ تۄہہِ چھُو نۄم نۄم کامہِ کٔرمٕتۍ، اسلٲمی لشکر، تۄہہِ کوٚروٕ دیٖنس مدد، فانتم لہ اہل، واقعی چھِو تُہۍ اَمِکۍ اہل، تۄہہِ چھو واقعی یِم خدمت دِژمٕژ۔ مگر ولن یعرف ھذا الامر الا لھذا الحی من قریش، مگر خلیفہ نہ ہیٚکہِ نہٕ قریشو نٮ۪بر ٲسِتھ۔ وُنی وَنہٕ بہٕ حکمت کیٛازِ ہیٚکہِ نہٕ قریشو نٮ۪بر۔ اور یہِ کِس معاملہٕ فہمی تہٕ سیٲسی نظریہ اوس سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ہم اوسط العرب نسبا و دارا، تِکیٛازِ قریش ہا چھِ نسبہٕ اعتبار تہِ، خاندان اعتبار تہِ اعلیٰ یِوان ماننہٕ۔ وقد رضیت لکم احد ھذین الرجلین، وۄنۍ چھُسو بہٕ دپان، نۄمو دۄیو شخصو منٛز کٔرِو أکِس پٮ۪ٹھ تُہۍ بیعت۔ ژٲرِوکھ یِم زٕ۔ ابو بکر صدیقن کوٚر نہٕ پنُن پان پیش۔ دوٚپُکھ، تُہۍ ژٲرِو نۄمو دۄیو منٛز اکھ۔ کُس کُس؟ اکھ اوس اتھ منٛز اوس سیدنا عمر، بیٚیہِ اوس ابو عبیدہ بن جراح رضی اللہ عنہما۔ فبایعوا ایہما شئتم، ییٚمِس پٮ۪ٹھ خۄش گژھِو تٔمِس پٮ۪ٹھ کٔرِو بیعت۔ مگر اَمہِ پتہٕ وَنان عمر دَپان، بہٕ ووٚتھُس تھوٚد۔ مےٚ کیٛاہ ووٚن؟ تِکیٛازِ اَمہِ برونٛٹھ گوٚو بیٛاکھ اکھ مسلہٕ۔ مسلہٕ گوٚو، انصاریو منٛز ووٚن یہِ سپیچ بوٗزِتھ، یہِ خطبہٕ بوٗزِتھ، سیدنا حباب بن منذرن، یہِ ووٚتھ تھوٚد۔ دوٚپُن، ہے، وۄنۍ نہ چھُنہٕ فٲصلَے گژھان، تۄہہِ منٛز بنیا خلیفہٕ کِنہٕ مہاجرو منٛز بنیا خلیفہٕ کِنہٕ انصارو منٛز؟ وَلہٕ حظ، بہٕ حظ وَنو پریکٹیکل حل۔ حل کیٛاہ چھُ؟ منا امیر و منکم امیر۔ أسۍ بناوو تۄہہِ منٛز تہِ خلیفہٕ، أسۍ بناوو اَسہِ منٛز تہِ خلیفہٕ۔ گوٚو کٔژ خلیفہٕ آسن؟ زٕ۔ یا معشر قریش۔ مگر سیدنا عمر ووٚتھ تھوٚد، کیٛازِ اَتھ منٛز گوٚو شورٕ گول پانہٕ ؤنۍ صحابن کُس بناوُن، کیٛاہ بناوُن۔ عمر ووٚتھ تھوٚد۔ أمۍ کیٛاہ ووٚن؟ دوٚپُن، ابسط یدک یا ابا بکر، مُژراو حظ پنُن دستِ مبارک اے ابو بکر صدیق رضی اللہ عنہ، برونٛٹھ کُن پنُن دستِ مبارک۔ فبسط یدہ فبایعتہ، اور اَمہِ پتہٕ ییٚلہِ یِمو دستِ مبارک مُژرو، یِمو کٔر بیعت۔ گۄڈٕنیُک بیعت کرن وول چھُ فاروق اعظم رضی اللہ۔ وبایعہ المہاجرون، سٲری مہاجر صحابہ آیہِ، یِمو کٔر بیعت۔ ثم بایعتہ الانصار، پتہٕ آیہِ انصار صحابہ، یِمو کٔر۔ وۄنۍ گژھِ ژےٚ کنفیوجن حظ۔ دپی ہے، اتے گوٚو وۄنۍ اکہِ طرفہ معاملہٕ۔ یہِ کیٛازِ ووٚن یِمو قریشو منٛز گژھِ خلیفہ آسُن؟ ہے، یہِ کیٛازِ ووٚن یِمو سیدنا عمر یا ابو عبیدہ بن جراح، انصار ٲسۍ نہٕ اتھ لایق؟ سوچنے کی بات ہے، یہِ گژھِ انسانس تیٚلہِ آسٕنۍ جیو پالیٹکس پتہ، یتھ تۄہہِ وقتٕکۍ حالات۔ تِکیٛازِ قریش یِم ٲسۍ نا، قریش ٲسۍ نہٕ پانس ورٲے بیٚیہِ، کیٛازِ تِمن اوس سُہ ٹرایبل، یتھ أسۍ ونان چھِ قبیٖلی۔ تِم ٲسۍ قبیٖلس آسان پنٕنۍ پنٕنۍ سردار۔ اکھ قبیٖلہٕ تہٕ بیٚکِس قبیٖلس ٲس آسان زبردست رقابت، کیٛازِ قبیٖلہٕ اوس نہٕ بیٚکِس قبیٖلس انڈر یِوان یِنہٕ۔ توے ٲسۍ قریش، یِم ٲسۍ نسبہٕ اعتبار اعلیٰ۔ اگر یِمن پٮ۪ٹھ غٲر قریش بناوُن سردار، یِم کرہن بغاوت، یِم یِہن اتھ تابع کِہیٖنۍ۔ اتہِ گژھن مسٲیِل کھڑا، یِم مانہن نہٕ یہِ چیٖز۔ گوٚو لہذا گۄڈٕنِچ دوٗر اندیشی ٲس، یہِ گژھِ آسُن قریشو اندر۔ نمبر 2، وۄنۍ بناوون انصارو اندر۔ مگر مسلہٕ چھُنہ، انصارن چھِنہ زٕ قبیٖلہٕ، اکھ گٔے اوس، بیٛاکھ گٔے خزرج۔ اور یُس یہِ سیدنا سعد بن عبادہ اوس، یہِ اوس خزرجو اندر، یہِ اوس سردار خزرجن۔ اگر خزرج وول سردار بناوُن، اوس وٲلۍ وۄتھان نہٕ، وَلہٕ حظ یہِ اَسہِ منٛز کیٛازِ نہٕ؟ لہذا ٲس یہِ دوٗر اندیشی۔ ابو بکر صدیقن دوٚپ، یہِ گژھِ آسُن خلیفہٕ قریشو اندر۔ عمر ووٚتھ تھوٚد، دوٚپُن، أسۍ حظ تۄہہِ پٮ۪ٹھ بیعت کران، کیٛازِ اشارٕ تہِ ٲسۍ نا پتھ کُنتھ۔ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ نا دِتمٕتۍ، مےٚ پتہٕ ییٚمِس اولویت چھِ، افضلیت چھِ، تِم چھِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور اَمہِ پتہٕ ژٕ دَپکھ شاید ما گٔے وۄنۍ ژوٗرِ، اَمہِ پتہٕ گٔے مسجدِ نبویَس منٛز عام بیعت، یِمن اوتام بیعت ٲس کٔرمٕژ تِم سٲری آیہِ بیعت کرنہِ۔ اور بوٚڑ الزام، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام، از وقت مۄکلیو۔ باغِ فدکُک مسلہٕ۔ یہِ کیٛاہ چھُ یہِ باغِ فدک؟ یہِ اوس ییٚمہِ ساتہٕ خیبر فتح کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ پتہٕ چھُ اسلٲمی اصوٗل، یُس یہِ مال حٲصِل چھُ گژھان، اَمیُک پوٗنٛژِم حصہٕ چھُ گژھان رسول اکرمس۔ ژور حصہٕ یِن بٲگراونہٕ کمن؟ یِم اتھ منٛز مجاہدیٖن ٲسۍ، اور پوٗنٛژِم حصہٕ چھُ کٔمِس دیُن؟ نبی رحمت صلی اللہ علیہ وسلمس۔ عبداللہ بن عباس آو، سیدنا عباس آو، فاطمہ رضی اللہ تعالیٰ لختِ جگر آیہِ، ابو بکر صدیق رضی اللہ تعالیٰ عنہ دوٚپنس، اَسہِ دِ حظ پننِس باب سُنٛد حصہٕ۔ اَسہِ چھُنہ یی بوٗزمُت؟ ہے، مےٚ حظ ترِ اَمہِ منٛز وراثت۔ ہے، وَلہٕ حظ دِ حظ اَمہِ باغِ فدک منٛز، یَتھ أسۍ مسلہٕ فدک چھِ وَنان، یہِ دِ حظ اَسہِ۔ ابو بکر صدیق ووٚتھ، دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ تہِ کٔرِتھ، یہِ نہٕ نبیو کوٚر صلی اللہ علیہ وسلم۔ مےٚ چھُ تی کَرُن، یَتھ پٮ۪ٹھ مےٚ ماموٗر تہٕ عمل کٔرِتھ وُچھ رسول اکرم صلی اللہ علیہ وسلم۔ تہِ کیٛاہ گوٚو؟ لا نورث ما ترکنا فهو صدقہ۔ نبیو فرموو، یہِ اکھ پیغمبر پتھ کُن چھُ ترٛاوان، تہِ کیٛاہ چھُ آسان سورُے؟ سۄ چھَنہٕ میٖراثَس منٛز تران کینٛہہ، سۄ چھِ صدقہ آسان۔ انما یاکل آل محمد۔ وٕچھِو، ژےٚ دیُتہے دھوکہٕ بیٛاکھ۔ ژےٚ دوٚپے، نعوذ باللہ، ابو بکر صدیقن کوٚر نا غصب۔ ہے بیوقوفا، پہلے یہ سمجھ لیجئے، یِمن آلِ محمدن کمہِ پٮ۪ٹھ اوس خرچہٕ تران؟ اسی سے اٹھتا تھا۔ اتھ پٮ۪ٹھ گوٚو نہٕ اختلافٕے۔ ہے، خرچہٕ دِموا اہلِ بیتن کِنہٕ کِہیٖنۍ نہٕ؟ آلِ محمدس دِموا خرچہٕ کِنہٕ کِہیٖنۍ، اتھ پٮ۪ٹھ اوس نہٕ اختلاف۔ اختلاف اوس یی یا وراثتس منٛز تریا کِنہٕ، یہ سمجھ لیجیے آپ۔ فاطمہ رضی اللہ تعالیٰ عنہا ٲس نہٕ یتھ پٮ۪ٹھ کران، تٔمۍ ووٚن نہٕ یہِ چیٖز کہِ مےٚ چھُنہٕ امہِ منٛز تران، تٔمۍ ووٚن یہِ چیٖز، یہِ گژھِ ہا تقسیٖم وراثتس منٛز۔ تٔتھۍ دیُت جواب ابو بکر صدیق رضی اللہ تعالیٰ عنہ ووٚن، نبی سٕنٛز وراثت چھَنہٕ تقسیٖم گژھان، مگر یُس امہِ منٛز اَسہِ صدقُک یہِ مال یِوان چھُ، یہِ چھِ أسۍ خرٕچ کران آلِ محمدن پٮ۪ٹھ صلی اللہ علیہ وسلم۔ اور دوسری بات، یہاں سوچ لیجیے، زٕ نقطہٕ وَنہٕ بہٕ، اَتھ پٮ۪ٹھ سوٗنٛچزیو تُہۍ۔ نمبر 1، اگر العیاذ باللہ أسۍ دَپو، ابو بکر صدیقن کوٚر غصب، نعوذ باللہ، رضی اللہ تعالیٰ عنہ و ارضاہ، حالانکہ حدیث چھُ واضح، نبی یُتھ پتھ کُن ترٛاوان چھُ، تہِ چھُ آسان صدقہٕ۔ تیٚلہِ اوس نا دعوے دار ازواج مطہرات؟ وٕچھ حظ، أسۍ زَن وَنان کٲنٛسہِ وٕنکیٚنَس مولوی صٲبَس، مولوی صٲبَس، مولوی صٲب، اَکھ شخص گُزریو، أمِس چھُ پَتھ کُن وراثت، وٲرِثیٖنو منٛز وَن حظ کٔمِس کوٗتاہ تَرِ؟ مولوی صٲب دَپی، وَن حظ وٲرِث کُس کُس چھُ؟ دَپَس، أمِس حظ چھِ پَتھ کُن خاندارٮ۪ن، بیٚیہِ چھَس اولاد۔ دَپی، اولادَن ہِنٛزِ موٗجوٗدگی منٛز چھِ خاندارنہِ تَران ٲٹھٕ بوٚگ۔ کٲشِر چھِ اَتھ وَنان ٲٹھٕ بوٚگ، 1/8۔ اگر نَے اولاد آسَن، تیٚلہِ تَرِ ژوٗرِمِس 1/4۔ ییٚتہِ چھِ اولاد موٗجوٗد، گوٚو ازواجِ مطہراتو منٛز عائشہ رضی اللہ عنہا، یۄس تہِ زِندٕ ٲس، تِمن کوٗتاہ ترِ تیٚلہِ وراثت منٛز؟ ٲٹھٕ بوٚگ۔ پتہٕ یہِ باقٕے بچہِ، سُہ کُن ترِ پتہٕ؟ باقین وٲرثن کُن۔ ییٚتہِ نَے ازواجِ مطہرات کُنہِ جایہِ ذِکرٕے، اور نَے کبھی ذِکر کریں گے کہ ازواجِ مطہراتن کیازِ توٚر نہٕ ٲٹھٕ بوٚگ۔ یہ صرف فاطمہ کا نام لیں گے رضی اللہ تعالیٰ عنہا و ارضاہا۔ تیٚلہِ ترِ ہا نا ازواجِ مطہراتن، تِم تہِ حظ چھِ وٲرث۔ کیازِ ییٚلہِ مرد گُزران چھُ، مٲرِس چھُ گُزران، گۄڈٕ یی وراثت منٛز خاندارِنۍ وٕچھنہٕ، خاندارِنۍ چھا یا خاندار چھا، تِمن ترِ گۄڈٕ۔ تیٚلہِ اوس تِمن تہِ دیُن نمبر 1۔ نمبر دوٚیِم چیٖز سوٗنٛچزیو، سیدنا علی ابن ابی طالب رضی اللہ تعالیٰ عنہس تہِ آیہِ نہٕ خلافت۔ سیدنا علیَن کیٛاہ کوٚر مالِ فدکس؟ یہ بھی سوچ لیجیے۔ اتھ باغِ فدکس کیٛاہ کوٚر سیدنا علیَن؟ اس نے بھی تقسیم نہیں کیا۔ اور یہِ چھِ بٔڑ دلیٖل، یُس حدیث بیان کوٚر ابو بکر صدیقن، سُے اوس سمجھان سیدنا علی ابن ابی طالب رضی اللہ۔ کُنہِ ساتہٕ کرو انشاءاللہ لشکر اسامہ پٮ۪ٹھ کتھ، مرتدیٖنن پٮ۪ٹھ کتھ، اور قرآن مجید مصحفس منٛز انُن، جمع کرُن، یہِ کُس بوٚڑ کارنامہٕ۔ یا جنگِ یمامہس پٮ۪ٹھ مسیلمہ کذابس خلاف اور سُہ آو واصلِ جہنم کرنہٕ، یہِ کیُتھ کارنامہٕ چھُ ابو بکر صدیق۔ اور قیامتس تام یہِ اُمت چھِ رہینِ منت، یتھ پٮ۪ٹھ چھُ احسان ابو بکر صدیق رضی اللہ تعالیٰ عنہ و ارضاہ۔ اللہ تعالیٰ ہس کرو زارٕ پار، رب العالمین کٔرِنۍ اَسہِ سارنٕے خٲرس۔